مولانا انور شُپیانی رحمت اللہ، مولانا انور شُپیانی رحمت اللہ علیہ، بٹہٕ کوٗٹ ییٚلہِ سُہ ووتمُت، اُم المساجد چھُس بہٕ ونان، ساوُتھ کشمیٖرس اندر بٹہٕ کوٗٹ چھِ مسجد۔ شُپین بغٲر ٲس نہٕ کُنہِ جایہِ اہل حدیث مسجد۔ تمہِ مسجد ہُنٛد بُنیاد چھُ 1902 عیسوی اندر پیومُت۔ بٹہٕ کوٗٹ چہِ مسجد اہل حدیث ہُنٛد سنگِ بُنیاد چھُ 1902 عیسوی اندر پیومُت۔ تۄہہِ کُس ونوٕ تاریٖخ یہِ؟ کٔشیٖرِ ہٕنٛز تاریٖخ اہل حدیث کُس ونہِ؟ تِمن ہے بِچارن پننہِ پانٕچ تٲریٖخ پتہ، جماعتس کیٛاہ ونن؟ زال ڈگرٕچ مسجد، اُم المساجد، مگر ساوُتھ کشمیٖرس اندر شُپینہٕ بغٲر۔ ساوُتھ کشمیٖر گوٚو پانپرٕ پٮ۪ٹھٕ ٹنلہٕ گٔلِس تام۔ شُپینہٕ بغٲر گۄڈٕنِچ مسجد، بٹہٕ کوٗٹٕچ مسجد، یتھ سنگِ بُنیاد چھُ پیومُت 1902 اندر۔ مولانا انور شُپیانی رحمت اللہ علیہ اپٲری لداخ گوٚمُت پیدل۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فلا وربك لا يؤمنون، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم، ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. صدق الله العظيم. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاعا وفتحا يا رب العالمين. اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا. اللهم أنت الغني ونحن الفقراء. اللهم أنت الغني ونحن الفقراء. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد، يا مغيث أغثنا، يا مغيث أغثنا، يا شافي الأمراض اشف أمراضنا، يا شافي الأمراض اشف أمراض الحاضرين الغائبين، يا حلال المشكلات حل كل مشكلاتنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين، اللهم أعز الإسلام والمسلمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. مصور کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، مصور کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو۔ مصور کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس یتھ نیک مجلس اندر، ییٚمہِ مجلس ہُنٛد انعقاد چھُ سپدان اللہ تعالیٰ سٕنٛدِس مقدس گرس اندر، ییٚمہِ مجلس ہُنٛد آغاز سپُد نمازِ مغرب ادا کرنہٕ سۭتۍ، ییٚمہِ مجلس ہُنٛد اختتام سپدِ انشاءاللہ نمازِ عشاء ادا کرنہٕ سۭتۍ، اور ییٚمہِ مجلس ہُنٛد مقصد مدعا رضائے حضرت اللہ جل جلالہ جل شانہ، بیٚیہِ رب العالمین راضی کرنہٕ خٲطرٕ، رضائے جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ کائناتُک سُہ رب العالمین، ییٚمۍ یہِ سورُے کائنات، یہِ سانٮ۪ن نظرن اندر، سٲنِس علمس اندر یہِ از تام آو، دورِ حاضرٕچ ٹیکنالوجی، دورِ حاضرُک میڈیکل سائنس، دورِ حاضرٕکۍ فلکیاتن ہٕنٛدۍ ماہر، ارضیاتن ہٕنٛدۍ ماہر، سمندرن ہٕنٛدۍ ماہر، یہِ کینٛژھا از تام علم ہیٚکہِ حٲصِل کٔرِتھ، یا یہِ کرن برونٛہہ کُن، یا یہِ نہٕ کٲنٛسہِ گژھِ یتھ دُنیاہس اندر حٲصِل، امہِ ساروٕے پٲدٕ کرن وول حضرت اللہ جل جلالہ جل شانہ۔ صاحب اکہِ دۄہ دورہ کرِ، کرِ یتھ سمسارس لُر پار۔ حضرت شیخ نور الدین رحمت اللہ علیہ۔ صاحب اکہِ دۄہ دورہ کرِ، کرِ یتھ سمسارس لُر پار۔ ستھ زمین، آسمان، پُرزٕ پُرزٕ کرِ، نہ گژھٮ۪س پرواہ، نہ یِیَس آر۔ ستھ زمین آسمان پُرزٕ پُرزٕ کرِ، نہ گژھٮ۪س پرواہ، نہ یِیَس آر۔ أمۍ سۭتۍ چھُ ونان حضرت اللہ جل جلالہ جل شانہ۔ پٔتمہِ ہفتہٕ اوس میڈیاہس پٮ۪ٹھ گشت کران اکھ نیوز، حالانکہ بہٕ چھُس نہٕ وٕچھان 99% کینٛہہ، کُنہِ ساتہٕ چھم چلتے چلتے نظر پٮ۪وان۔ اکھ نیوز آیہِ زِ جدید دورٕکۍ ساینسدان ہسا چھِ اعتراف کران، دُنیاہس اندر یِم موجودٕ سمندر چھِ، تۄہہِ گژھِ یہِ پتہ آسٕنۍ، کائناتس اندر چھُ ترٛٮ۪ن حصن پٮ۪ٹھ آب، أکسٕے حصس چھِ خۄشکی۔ ییٖتۍ مُلک أسۍ کائناتس اندر بوزان چھِ، یِم سٲری چھِ ون تھٲڈ۔ ترٛٮ۪ن حصن پٮ۪ٹھ چھُ آبٕے آب، ژوٗرمہِ حصہٕ چھُ یہِ خۄشکی۔ مگر دورِ حاضرٕکۍ ساینسدان اعتراف کران، یِمن سمندرن تلہٕ ہسا چھُ نار دزان۔ یِمن سمندرن تلہٕ ہسا چھُ نار دزان، ییٚمہِ سۭتۍ ننان چھُ زِ قرآنِ مجیدن یِم حالات و واقعات بیان کٔرۍ قیامتس متعلق، محشرس متعلق، یِم ہسا سپدن رونما کُنہِ ساتہٕ انشاءاللہ۔ نمبر 2 چھُ امی منٛز نیران زِ قرآنِ مجیٖد نسا چھُنہٕ کُنہِ اِنسٲنی عقلہِ ہُنٛد سونٛچ، یہِ چھُنہٕ کٲنٛسہِ اِنسانن ترتیٖب دیُتمُت، بلکہِ ہسا چھِ أسۍ اعتراف کران، یہِ چھُ ما فوق البشر، کانٛہہ طاقت اکھ، یتھ أسۍ قدرت تہِ چھِ ونان، ییٚمِس أسۍ رب العالمین تہِ چھِ ونان۔ یہِ ہسا چھُ تسُنٛد کلام یُس نٲزِل آو کرنہٕ حضرت رسول کریمس صلی اللہ علیہ وسلم بذریعہ حضرت جبریل امین علیہ السلام۔ گوٚو از نہٕ پگاہ یہِ یہِ دۄہ، ییٚلہِ دورِ حاضرٕکۍ تمام لوٗکھ متفق سپدن اسلام کِس حقانیتس متعلق۔ اور امہِ اسلامٕچ حقیقت چھِ گۄڈٕنیتھ عقیدہ توحید۔ یہِ رب العالمین تِتھے پٲٹھۍ کُن زانُن، زٲنراوُن، عمل کرنٕچ کوٗشش کرٕنۍ، یِتھ پٲٹھۍ یہِ تمام حضرات انبیاء کرام علیہم الصلوۃ والسلامو سمجھٲے، بالخصوص خاتم النبیین جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ شاید راتھ کِنہٕ از چھُٹی ٲس از، مےٚ کوٚر معلوٗم یہِ کیٛاہ چھِ چھُٹی۔ دوٚپُکھ، یہِ حض گوٚو عرسِ شاہ ہمدان رحمتہ اللہ علیہ۔ حضرت امیر کبیر میر سید علی الہمدانی رحمتہ اللہ علیہ عراق کِس علاقس اندر ہمدان ناوُک گاما اکھ۔ اتھ علاقس اندر اوس تمہِ ساتہٕ تیمور ناوُک بادشاہ، تیمور ناوُک بادشاہ۔ تاریخ گژھِ پرٕنۍ، ہسٹری گژھِ وٕچھِنۍ۔ قرآن مجید تہِ چھُ تاریخ۔ تیمور ناوُک بادشاہ، تٔمِس سۭتۍ گوٚو اختلاف حضرت امیر کبیر میر سید علی الہمدانی رحمتہ اللہ علیہ۔ سیٲسی اختلاف اوس نہٕ، ہے، أمِس ترٛٲیِو ووٹ یا أمِس ترٛٲیِو ووٹ، یہِ اوس نہٕ اختلاف۔ عقائدن متعلق، اعمالن متعلق۔ اور حضرت امیر کبیر رحمتہ اللہ علیہ جلیل القدر ولی خدا، عقل چھُ ونان، یہِ کرِ ہے تیمورس مقابلہٕ سیٲسی محاذس پٮ۪ٹھ۔ پارٹیا بنایہِ ہے، لوٗکن دپہِ ہے، ؤلِو أمِس کرو عدم اعتماد، حکوٗمت سنبھالو أسۍ، پتہٕ یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ چلاوو۔ ییٚتہِ اڑیو کینٛژو دوستو ناکام کوٗشش کریایہِ، فٲصلہٕ تۄہہِ سارنٕے برونٛٹھ کنہِ۔ تہِ کوٚر نہٕ حضرت امیر کبیر میر سید علی الہمدانی رحمتہ اللہ علیہ۔ دوٚپنس، بیٚہہ ژٕ، مےٚ چھُ دعوتِ دیٖن دیُن، اللہ تعالیٰ سُنٛد کلام واتناوُن۔ ژٕ یِیَم نہٕ ییٚتہِ کرنہٕ، بہٕ گژھٕ بیٚیِس جایہِ۔ ترٛیٚیہِ لٹہِ کوٚرُن پیدل سفر ہمدانہٕ پٮ۪ٹھ سانہِ کٔشیٖرِ۔ ییٚتہِ تہِ کوٚرُن نہٕ کانٛہہ سیٲسی محاذ کھڑا۔ بہٕ ٲسۍزیو سمجھ اور زٕلِتھ ٲسۍزیو کتھ بوزان، دیٖن ہیٚچھان۔ سیٲسی محاذ کوٚرُن نہٕ کھڑا، بلکہِ عقیدس کٔرٕن آبیٲری۔ کتاب لیٚچھِن صلاۃ النبی، اتھ لیٚکھُن فرنٹ پیجس پٮ۪ٹھ، صلوا کما رأیتمونی اصلی۔ ہے نماز ہیٚچھِو، نماز پٔرِو، مگر تِتھے پٲٹھۍ یِتھ پٲٹھۍ نماز پٔر رسول کریمن صلی اللہ علیہ وسلم۔ کینٛہہ لوٗکھ اسہِ کُن اشارٕ کٔرِتھ ونان، سُہ ہسا اوس شافعی، ہرگز اوس نہٕ۔ اگر حضرت امیر رحمت اللہ علیہ شافعی آسہِ ہے تہٕ شافعی مسلکُک ترویج کرِ ہے، تیٚلہِ آسہِ ہے نصف کٔشیٖر شافعی مسلک۔ ییٚتہِ چھُنہٕ کٕہٕنۍ شافعی، کوئی شافعی نہیں ہے۔ یِمن لوٗکن غلط فہمی چھِ اہل الحدیثن متعلق، تِم چھِنہٕ دیٖن سمجھان۔ ییٚتہِ پٮ۪ٹھٕ کریلا تام چھُنہٕ کٕہٕنۍ شافعی۔ کوئی شافی نہیں ہے۔ ییٚتہِ اوس اکھ کینٛژن ؤرین مولانا عبدالغنی ازہری، یپٲرۍ دٔنٛدۍ پورِ علاقہٕ ہیٚرٕ اوس سُہ بسان کاشوَن علاقس اندر۔ سُہ تہِ بنییو پتہٕ کشمیر یونیورسٹی اندر اوس سُہ ہیڈ آف ڈپارٹمنٹ عربی یُک۔ مےٚ چھُ تس سۭتۍ ملاقات تہِ گوٚمُت الحمدللہ۔ سُہ بنییو شافی، سُہ گُزریو، یہاں پر کوئی نہیں۔ یہاں پر اہل فقہ ہے، احناف برادری کے لوگ ہیں، اہل الحدیث ہیں اور احناف کے مختلف طبقات ہیں۔ شافعی المسلک چھُنہٕ ییٚتہِ کانٛہہ۔ لہذا حضرت امیر کبیر میر سید علی الہمدانی رحمۃ اللہ علیہ دِژ ییٚتہِ دعوت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ اسلام۔ اسلامٕچ بنیاد چھِ یی، لا الہ الا اللہ مختصر مفہوم، لا شریک حضرت اللہ جل جلالہ۔ کانٛہہ چھُس نہٕ شریٖک کُنہِ صفتس اندر۔ یہِ چھِ سٲری مولوی صٲب ونان یہِ لفظ، مگر یہِ چھِنہٕ بوزان وننس۔ شریٖک چھُس نہٕ آدم علیہ السلام، شریٖک چھُس نہٕ ابراہیم خلیل اللہ، شریٖک چھُس نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، شریٖک چھُس نہٕ حضرت جبرائیل امین علیہ السلام۔ یِم سٲری چھِ برگزیدٕ بندٕ رب العالمین سٕنٛدۍ، مگر شرکت چھکھ نہٕ ذرا کُنہِ جایہِ۔ یِتھے پٲٹھۍ ٲسۍزیو نِکھرِتھ تہِ توحیٖد ونان۔ برونٛٹھ پکنہٕ برونٛٹھ۔ ییٚتٮ۪ن چھِ اکثریت تِمن میانٮ۪ن عزیٖزن ہٕنٛز، یِم 40 ؤری کم آسن، 42، 43 ؤری برونٛٹھ، ییٚلہِ بہٕ یتھ بستی اندر اوسُس یِوان، بہٕ ونہٕ ہا سارنٕے ہٕنٛدۍ ناو یِم مےٚ یاد چھِ، مگر کانٛہہ اگر مٔشِتھ گوم، تٔمۍ سٕنٛدۍ گرٕ وٲلۍ گژھن ناراض۔ سارنٕے کٔرنکھ مغفرت رب العالمین۔ کھوٗژۍ کھوٗژۍ اوسُس بہٕ یِوان۔ زٕ ژور دوس ٲسۍ یِم آسان، کینٛہہ گُزرے، تِمن کٔرِن مغفرت، کینٛہہ چھِ زِندٕ، اَسہِ سارنٕے تھٲیِن ہدایت۔ مسجد گٔے اَکہِ دۄیہِ لَٹہِ، یۄس ییٚتہِ مُشترک مسجد ٲس۔ بہٕ اوسُس تھمبس ژھایہِ روزان، کھوٗژۍ کھوٗژۍ رفع الیدین کرنہِ۔ امہِ برونٛٹھ مےٚ چھُ گورنمنٹ ہائی سکول کیلمس اندر پوٚرمُت میٹرکس تام۔ یِم بچہٕ تتہِ اکھ اوٚڑ پٔرسنٹ ٲسۍ نماز پرنہِ نیران پیشنس، یا ہتہِ منٛز اکھا جورا مسجد گژھان، بہٕ اوسُس نہٕ تتہِ مسجد گژھان کینٛہہ۔ بہٕ اوسُس عیٖد گاہس منٛز گژھان مسجد نماز پرنہِ۔ اگر بہٕ مسجد اژٕ، یِم ما لاینہِ رفع یدین کرنس پٮ۪ٹھ۔ یہِ چھُ مےٚ تاریٖخس اندر تہِ لیوٚکھمُت، بیٚیِس أکِس کِتابہِ اندر تہِ، انشاءاللہ بشرطِ صحت۔ یہِ اوس حال۔ یوٚت ییٚلہِ یِوان ٲسۍ، مگر پتہٕ بنوو ماحول تِمو میانیو عزیٖزو دوستو۔ دۄیہِ لٹہِ یا ترٛیٚیہِ لٹہِ کوٚر مےٚ مُشترک مسجد اندر ییٚتہِ تبلیغ۔ یِم میٲنۍ لۄکٹہِ جگر، 40 کم، تِمن کیٛاہ ونو؟ جماعت اہل حدیث۔ تِمن کیٛاہ ونو؟ تنظیٖم۔ تِمن کیٛاہ ونو؟ دعوت و سنت۔ بہرحال پٔکِن، الحمدللہ۔ مگر مےٚ پیوٚو یاد، مولانا انور شُپیانی رحمت اللہ، مولانا انور شُپیانی رحمت اللہ علیہ، بۄٹہٕ کوٗٹ ییٚلہِ سُہ ووتمُت، اُم المساجد چھُس بہٕ ونان، ساوُتھ کشمیٖرس اندر بۄٹہٕ کوٗٹ چھِ مسجد۔ شُپین بغٲر ٲس نہٕ کُنہِ جایہِ اہل حدیث مسجد۔ تمہِ مسجد ہُنٛد بُنیاد چھُ 1902 عیسوی اندر پیومُت۔ بۄٹہٕ کوٗٹ چہِ مسجد اہل حدیث ہُنٛد سنگِ بُنیاد چھُ 1902 عیسوی اندر پیومُت۔ تۄہہِ کُس ونوٕ تاریٖخ یہِ؟ کٔشیٖرِ ہٕنٛز تاریٖخ اہل حدیث کُس ونہِ؟ تِمن ہے بِچارن پننہِ پانٕچ تٲریٖخ پتہ، جماعتٕچ کیٛاہ ونن؟ زال نگرٕچ مسجد اُم المساجد، مگر ساوُتھ کشمیٖرس اندر شُپینہٕ بغٲر۔ ساوُتھ کشمیر گوٚو پانپرٕ پٮ۪ٹھٕ ٹنلہٕ گٔلِس تام۔ شُپین بغٲر گۄڈٕنِچ مسجد، بٹہٕ کوٗٹٕچ مسجد، یتھ سنگِ بُنیاد چھُ پیومُت 1902 اندر۔ مولانا انور شُپیانی رحمت اللہ علیہ اپٲری لداخ گوٚمُت پیدل۔ بہرحال، پتہٕ روٗد تٔمۍ سُنٛد فرزند ارجمند، بہٕ زانن نہٕ مولانا انور۔ مولانا عبدالغنی شُپیانی، تسُنٛد گۄڈٕنیُک فرزند رحمت اللہ علیہ، سٮ۪ٹھاہ بوٚڑ عٲلِم کٔشیٖرِ ہُنٛد۔ تٔمۍ چھُ تفسیٖرِ یوٗسف تتی بٹہٕ کوٗٹہٕ لیوٚکھمُت، چھُ کٲشرِس اندر۔ تفسیٖرِ یوٗسف لیوٚکھ تِمو مٲلۍ پٔترو، کوٚر سُہ تتی تیار۔ تمیُک چھُ اکھ شعر۔ تٔمۍ چھُ لیوٚکھمُت تتھ اندر، دوبارہ واتہٕ ییٚلہِ بہٕ یتھ مقامس، دوبارہ واتہٕ ییٚلہِ بہٕ یتھ مقامس، کرو ہو ہو تمہِ ساتہٕ نو بہارس، کرو ہو ہو تمہِ ساتہٕ نو بہارس۔ مےٚ کتہِ ٲس 42 ؤری برونٛٹھ پتہ ڈبرنس اندر بنہِ عظیم الشان مسجد، یۄس دورِ حاضرٕ کیو تقاضو مطابق آسہِ ویل ڈیکوریٹڈ۔ 42 ؤری برونٛٹھ کتہِ ٲس مےٚ پتہ؟ مےٚ ٲس نہٕ یہِ پتہ۔ نتہٕ ونہٕ ہا بہٕ تہِ تمہِ ساتہٕ، دوبارہ واتہٕ ییٚلہِ بہٕ یتھ مقامس، کرو ہو ہو تمہِ ساتہٕ نو بہارس۔ بہٕ تہِ ونہٕ ہا تمہِ ساتہٕ۔ مگر مےٚ اوس نہٕ وہمہٕ گُمانس منٛز تہِ ڈبرنس منٛز کیٛاہ بنہِ یہِ مسجد، بیٚیہِ آسہِ ویل ڈیکوریٹڈ، دورِ حاضرٕ کیو مکمل تقاضو مطابق۔ مگر یہِ چھَنہٕ میٲنۍ کٲرِستٲنی، یہِ چھُ سورُے فضلِ حضرتِ اللہ جل جلالہ جل شانہ۔ ییٚمۍ دیُت توفیٖق۔ دراصل اوسمُت چھُ تمہِ ساتہٕ تتھ سٲنِس وننس خلوٗص کار فرما، خلوٗص کار فرما۔ نہ ٲسۍ منصب تمہِ ساتہٕ۔ امیٖرِ حلقہٕ کُس بنہِ، امیٖر صدر کُس بنہِ، سیکرٹری کُس بنہِ، ناظم کُس بنہِ، فلٲنۍ کُس بنہِ۔ نہ اوس پونٛسٕچ کانٛہہ لالٕچ تمہِ ساتہٕ۔ تمہِ ساتہٕ اوس مقصد رضایہِ حضرتِ اللہ جل جلالہ۔ اور مےٚ چھُ پوٗرٕ یقیٖن، یہِ بنہِ تِمن سارنٕے ہٕنٛدِ خٲطرٕ مثال، صدقہ جاریہ انشاءاللہ۔ یُس یی سُہ کٔرِن تبلیغ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ اوس مےٚ برونٛٹھ یوٚت یِوان توحیٖدٕچ کتھ وننہِ حافظ محمد چراغ نصیر القاسمی، زٕہٕے گژھِ نہٕ مےٚ مٔشِتھ، زٕہٕے گژھِ نہٕ مےٚ مٔشِتھ۔ أنٛدرٕ کنی کُٹھِس منٛزٕے اوس ونان دۄن ژۄن پانٛژن۔ بہٕ چھُس واریاہن رٲژن تٔمِس سۭتۍ ییٚتہِ بیوٗٹھمُت، بلکہِ ییٚتہِ ییٚلہِ 92 اندر تحریٖک چلے، مےٚ گوٚو تذبذب، بہٕ چھُس کم علم، مگر ساوُتھ کشمیر کِس أکِس بٔڑِس سٹیجس پٮ۪ٹھ چھُس خطبہٕ پران۔ عبدالرشید خانُن اوٚن مےٚ، اوس آمُت حافظ صٲب، مےٚ نیوٗ سُہ الگ کُٹھِس اندر۔ سُہ اوس سٲری خطبہٕ میٲنۍ بوزان تمہِ ساتہٕ۔ حنفی المسلک، جید عٲلم، رۄب کٔرنس کروٹ کروٹ جنت الفردوس عطا۔ مےٚ نیوٗ سُہ اند کُن، پرٲنِس مکانس اندر۔ مےٚ دوٚپُس، حافظ صٲب، ژٕ چھُکھ میٲنۍ سٲری خطبہٕ بوزان۔ 1.5 گٲنٛٹس اوسُس بہٕ تِمن دۄہن خطبہٕ پران شیر باغ، 11:30 پٮ۪ٹھٕ 1 بجہِ تام۔ یہِ اوس قٲدری صٲبن کوٚرمُت تتہِ شروٗع، پتہٕ کوٚر مے سُہ، واتنوو 12 بجن تام۔ بہرحال، مےٚ دوٚپُس، مےٚ ما گژھن کینٛہہ غلط، مگر اکہِ طرفہٕ چھُ خوف و ہراس، بیٚیہِ طرفہٕ چھُ تمہِ کھۄتہٕ دۄگنہٕ۔ دۄنوٕنی طرفن اندر چھُ خوف و ہراس کِس ماحولس اندر أسۍ بولان چھُس بہٕ، ایمان تہِ گوٚژھُم بچُن، مگر زُو تہِ گوٚژھ فی الحال بچُن۔ تٔمۍ کوٚر مےٚ زبردست ہمت دِژنِم۔ دوٚپُن، بہٕ چھُس بڑٕ غورٕ سان آسان چٲنۍ خطبہٕ بوزان۔ ژٕ چھُکھ ٹھیٖک پکان۔ قرآن سنت نٮ۪بر چھُکھ نہٕ ژٕ کِہیٖنۍ نیران۔ ژےٚ کری رٲچھ رب العالمین۔ حافظ صٲبُن کلام ڈبرنس اندر۔ مگر مقصد اوس اَسہِ رضا الہی۔ ییٚمہِ رضا الہی خٲطرٕ أسۍ عقیدے توحیٖدس چھِ آبیٲری کران۔ وٕنہِ تہِ چھُ واریاہ، یہِ واتہِ نہٕ اَندٕے زانٛہہ، قیامتس تام روزِ۔ ممکن چھُ کانٛہہ عزیز نوجوان دوست آسہِ دپان، ہتہٕ حض دۄہے یِمے کتھٕ، توحید۔ قرآن گوٚو نٲزِل 1400 ؤری برونٛٹھ۔ وُنہِ ٲسِو تُہۍ زکوٰۃ بوزان، 1400 ؤری تہِ اوس یی وَنُن زکوٰۃس۔ آز تہِ چھُ یی وَنُن، 14,000 ؤری پتہٕ تہِ اگر آسہِ زندگی کٲنٛسہِ، سُہ وَنہِ تَمہِ ساتہٕ تہِ یی زکوٰۃس متعلق۔ اَوَے چھُس بہٕ عرض کران زِ اَتھ منٛز چھُ گۄڈٕنیُک عقیدے توحید۔ یہِ چھُ رأس المال۔ تمام عملن ہُنٛد دار مدار چھُ أتھۍ عقیدس پٮ۪ٹھ۔ اگر عقیدٕ سیوٚد اوس نہٕ، 50 حج ٲسۍ تٔمِس، کرور بٔدۍ رۄپیہِ زکوٰۃ ٲسۍ تن دِوان، ساسہٕ بَزٕ مسجد بنٲوتن، اگر عقیدس اندر بگاڑ اوسُس، کوئی عمل صالح نہیں۔ امہِ عقیدٕچ بُنیاد چھِو تُہۍ بار بار بوزان، ییٚتہِ تہِ آسن خطیب صٲب سٲنۍ ونان، الحمدللہ، رۄب تھٲینکھ بخیر۔ تہٕ میانہِ عرض کرنُک مقصد، وُنہِ تہِ چھِ ضروٗرت اتھ بار بار، آسہِ ہے نٔے ضروٗرت۔ صحابن برونٛٹھ کَنہِ کیازِ فرمایہِ ہے رسول کریم صلی اللہ علیہ وسلم، "جددوا ایمانکم"، پننٮ۪ن ایمانن ٲسۍزیو کلاے کران۔ کِتھ حض پٲٹھۍ کرو کلاے پننٮ۪ن ایمانن؟ بکلمۃ لا الہ الا اللہ۔ بوزن والٮ۪ن منٛز چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تہنٛدِس ایمانس چھا شک کینٛہہ؟ نعوذ باللہ۔ فاروق اعظم، عثمان غنی، علی المرتضیٰ، 1 لچھ تہٕ کینٛہہ صحابہٕ، یِم حجۃ الوداعس اندر موجود ٲسۍ یا گرن اندر ٲسۍ، مگر تِمن تہِ آو وننہٕ بار بار، ٲسۍزیو پننِس ایمانس کلاے کران۔ ایمانٕچ کلاے گٔے گۄڈٕ عقیدے توحید، اور دوٚیِم زیٖنہٕ گوٚو امیُک خاتم النبیین زانُن محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ پتہٕ چھِ لۄکٕٹۍ مۄکٕٹۍ گۄناہ گژھان، تِمن کرِ مغفرت رب العالمین۔ مگر مغفرتُک دربار چھُ اکوے۔ یہِ گٔے سٲنِس بابس لغزش، آدم علیہ السلامس۔ آسہِ ہے نَے گٔمٕژ، أسۍ ما آسہٕ ہاو سٲری وٕنہِ جنتس اندر بِہِتھ۔ مگر اللہ تعالیٰ سُنٛد یژھُن، لغزش گٔیَس۔ پتہٕ چھِ وٕنہِ تہِ ونان کٔشیٖرِ منٛز تہِ تہٕ نٮ۪بر تہِ واریاہ، ہے توبے کوٚرُن، مگر پھلٲنۍ اوٚنُن وسیٖلہٕ، ٹر چھُو باخۄدا، کانٛہہ اوٚنُن نہٕ وسیٖلہٕ۔ قرآن ونان، فتلقى آدم من ربه كلمات۔ چھُ قرآن ونان، پس کٔرۍ اسی لقا حضرت آدم علیہ السلامس تِم کلمات، ییٚمہِ سۭتۍ تٔمۍ توبہٕ کوٚر در دربارِ حضرت۔ اگر کانٛہہ آسہِ ہن منٛزٕ اوٚنمُت، کینٛہہ حرج اوس نہٕ رۄبس، اوٚڑ آیہِ لیکھِ ہے بیٚیہِ، دَپہِ ہے پھلٲنۍ بنووُن مٔنٛزِم یور، تہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ، نہ چھُ کُنہِ صحیح حدیث اندر لیکھِتھ، بلکہِ چھُ قرآن ونان، فتلقى آدم من ربه كلمات فتاب عليه۔ اسی ہیٚچھنوو آدم علیہ السلام تِم کلمات، ییٚمہِ سۭتۍ تٔمۍ توبہٕ کوٚر در دربارِ حضرت اللہ جل جلالہ۔ کیٛاہ ووٚنُن؟ دوٚپُن، ربنا ظلمنا انفسنا۔ وٕنکٮ۪ن وَنو أسۍ، أسۍ تہِ چھِ تٔمسٕے آدمہٕ سٕنٛدۍ اولاد۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ اللہ تعالیٰ فرماوان، معاف کوٚرمَس، معاف کوٚرمَس۔ حضرت نوح علیہ السلام، ییٚمِس آدم ثانی تہِ چھِ ونان، رب انی مغلوب فانتصر۔ رۄبا، دشمنن ہٕنٛدِس نرگس اندر آس، غٲلب سپدییم دشمن، مدد کرن وول چھُے ہم ژٕے یوت، مدد کرن وول چھُے ہم ژٕے یوت۔ حضرت یونس علیہ السلام، لا الہ الا انت سبحانک انی کنت من الظالمین۔ قریب قریب چھُ 82 یا 83ٕچ کتھ۔ دانترس اندر اوس اسہِ اجتماع۔ مولانا بشیر صٲب شُپیانی علیہ الرحمہ، بہٕ اوسُس ڈایس چلاوان، بولُن اوسُم نہٕ تگان ییٚمہِ آیہِ کینٛہہ۔ کٔمۍ تام سوٗز چِٹھۍ۔ دوٚپُن، ہتہٕ حض، اسلام آباد ووٚن أکۍ مولوی صٲبن، مےٚ چھُ ناو پتہ مگر ونہٕ نہٕ کینٛہہ۔ اسلام آباد حض ووٚن أکۍ مولوی صٲبن خطبس دوران، دوٚپنکھ، حضرت یوٗنُسن تہِ پوٚر گاڈِ ہٕنٛدِس شِکمس منٛز ختم۔ أچھن برونٛٹھ کنہِ سٔمِتھ چِٹھۍ، یِتھ پٲٹھۍ آیہِ چِٹھۍ، مےٚ پٔر یہِ تہٕ پِلنٲوٕم مولوی بشیٖر صٲبس کُن۔ تٔمۍ ووٚن جواب، سُہ اوس بڑٕ مزاحیہ انداز، زبردست عٲلِم، بیٚیہِ مزاحیہ۔ دوٚپنکھ، بہٕ کیٛاہ وَنہٕ اَتھ جواب؟ بہٕ وَنہٕ ہا تٔتھۍ زبٲنۍ منٛز، مگر تُہۍ ما دٔپِو أمۍ لوگ أمِس، لہذا وَنہٕ نہٕ تِتھ پٲٹھۍ کینٛہہ۔ نَتہٕ تَگہِ ہے مےٚ تِتھَے پٲٹھۍ وَنُن۔ تٔمِس اوس تھوڑا گژھان بے گریر آواز۔ دوٚپنکھ، یَتھ کیٛاہ وَنہٕ بہٕ جواب؟ مولوی صٲبَس دَپیٛاکھ، ژےٚ حض وُچھُتھ ژٔنٛدٕر، یہِ کیُتھ؟ تٔمۍ دوٚپُکھ، ژۄچہِ دٔنٛدٕر ہیوٗ۔ تٔمِس ٲس تٔتھۍ کُن نظر۔ دوٚپنکھ، أمِس مولوی صٲبَس چھُ أتھۍ کُن نظر، أمۍ ووٚن یَتھ یی۔ کانٛہہ اوٚن نہٕ وسیٖلہٕ حضرت یوٗنُس علیہ السلام، بلکہِ ووٚنُن، ربنا لا الہ الا انت سبحانک انی کنت من الظالمین۔ حضرت موسیٰ کلیم اللہ غربتن ژوٚٹمُت، مدین پٮ۪ٹھ مصر کُن پکان پیدل، پایہِ مبارکن نہٕ نالان لٲگِتھ، کُلِس کُن ڈکھا دِتھ بیوٗٹھ، دوٚپُن، رب انی لما انزلت الی من خیر فقیر۔ چٲنِس دربارس اندر چھُس اکہِ اکہِ دانہٕ خٲطرٕ محتاج۔ قرآنن ووٚن پتہٕ یِم سٲری جمع کٔرِتھ، دوٚپُن، اللہم انت الغنی ونحن الفقراء۔ عرش والیا، دِنہٕ وول چھُکھ ژٕے یوت، أسۍ سٲری چھِ بیچھوٕنۍ، أسۍ سٲری چھِ محتاج۔ از کر تہٕ سانٮ۪ن مُشکِلن آسان، سانہِ پریشٲنی کر تہٕ دوٗر، سانٮ۪ن بیمارن کر تہٕ شفا، کورِ مالٮ۪ن کر تہٕ پردٕ پوشے، سٲنِس روزگارس کر تہٕ برکت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر تہٕ مغفرت، بیٚنٮ۪ن باین کر تہٕ مغفرت، سانٮ۪ن جوانن کر تہٕ ہدایت، عالمِ اسلامس کر تہٕ مدد۔ آمین یا رب العالمین۔ یِمن سارنٕے کلامن ہُنٛد ترجمہٕ ووٚنمُت مولانا انورن رحمت اللہ علیہ۔ بعضے دوست سٲنۍ غلط فہمی اندر مبتلا، دپان، ہے، شعر کیازِ چھُو خطبس اڑان پران؟ اتھ چھُ گوٚمُت ناچ نہ جانے آنگن ٹیڑھا۔ ییٚمِس نہٕ نعت تگان پرُن، سُہ چھُ دپان، ہے، یہِ چھُ ناجٲیز۔ مولانا انورن کوٚر یِمنٕے ترجمہٕ، یِمنٕے آیاتن۔ دوٚپُن، دوٚپُس تٔمۍ آدمن، وۄنۍ عفو کر تم۔ دوٚپُس تٔمۍ آدمن، وۄنۍ عفو کر تم، بفضلِ خویش کوٚرنس عفو یکدم۔ پننی فضلہٕ سۭتۍ کوٚرُس معاف حضرت رب۔ تٔمِس نوحس دیُتُن طوفان نِش تار، تٔمِس نوحس دیُتُن طوفان نِش تار، خلیلس کیٛاہ کوٚرُن نارس تہِ گُلزار، خلیلس کیٛاہ کوٚرُن نارس تہِ گُلزار۔ کمال چھُ أمۍ تہِ کوٚرمُت۔ یہِ چھُ بوٚڑ ولی خدا اوسمُت کٔشیٖرِ۔ رب کٔرنس لرِ پھِرِ پھِرِ جنت عطا۔ دوٚپُن، خلیل اللہ ژےٚ تس چھُے نا یِوٲنی، خلیل اللہ ژےٚ تس چھُے نا یِوٲنی، ملٲیِک آیہِ تس از آسمٲنی۔ تیوٗت چھُنہٕ وقتٕے، وۄنۍ چھَنہٕ ہٮ۪کتھ تہِ تیٖژ آسان۔ أتۍ تہِ اوس اکھ پروگرام، صُبحن تہِ چھُ بیٛاکھ انشاءاللہ۔ تہِ کیٛاہ گوٚو؟ ییٚلہِ نارس ترٛاونہٕ آو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ، قربٲنی ہُنٛد روح چھُ عقیدۂ توحید۔ قربٲنی تیٚلہِ، ییٚلہِ گۄڈٕ توحیدس متعلق یُتھُے عقیدٕ آسہِ۔ نتہٕ آسن ہتہٕ بٔدۍ معبوٗد زٲنۍمٕتۍ، پتہٕ مارِ کٹھ، پتہٕ مارِ داند۔ ابراہیم علیہ السلام ییٚلہِ نارس ترٛاونہٕ آو، ملٲیِک آیہِ روٗدٕکۍ، واوٕکۍ، ہتہٕ حض، اَسہِ چھا اجازت؟ یہِ نار کرو ژھٮ۪تہٕ، یہِ تُلو تھوٚد، یہِ زیُن دِمو سمندرن دٲرِتھ۔ ابراہیم علیہ السلامن دوٚپُکھ، پانے آیوا کِنہٕ کٲنٛسہِ سوٗزِو؟ حدیثن اندر آمُت، تفسیرن اندر۔ نہ حظ، أسۍ آیہِ پانے۔ دوٚپنکھ، تیٚلہِ چھَنہٕ مےٚ تُہنٛدِ مدتٕچ ضروٗرت۔ تی ووٚن مولوی صٲبن۔ دوٚپُن، خلیل لحظتس چھُے نا یِوٲنی، ملٲیِک آیہِ تس از آسمٲنی۔ مُبارک تس منٛز ما کٲنٛسہِ یٲری، تٔمِس گوٚو مہربان پانے سُہ بٲری۔ دوٚپنکھ، مےٚ چھَنہٕ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚمۍ یوٚتن بہٕ واتنووُس، سُے چھُ میون حال۔ پوٚرُن کیٛاہ؟ وظیفہٕ چھُو نا ژھانڈان؟ بہتریٖن وظیفہٕ۔ حسبنا اللہ ونعم الوکیل۔ حسبنا اللہ ونعم الوکیل۔ پریشٲنین اندر، غمن اندر، بیمارین اندر۔ ییٚتہِ کِسٕے سٲنِس أکِس عزیٖز بچس، بچی بیمار، نوزائیدٕ بچی، رب العالمین کٔرِنس شفایہِ کٲمل، شفایہِ عاجل سارنٕے بیمارس۔ غرض گۄڈٕ عقیٖدٕ، ادٕ سارے عملہٕ یتھ اندر قربٲنی تہِ شٲمِل چھِ۔ اور توٚتتھ تام یہِ عقیٖدٕ اَڑلیوٚک، یوٚتتھ تام نہٕ اتھ عقیٖدس سۭتۍ آسہِ یتھ اُمتس اندر یقیٖن راسخ، خاتم النبیین چھُ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اگر نبی چھُ، رسول چھُ، نہ، خاتم النبیین۔ یِمن پتہٕ نہٕ بیٚیہِ کانٛہہ نوٚو نبی۔ گژھِ مضبوٗط ایمان آسُن، مضبوٗط ایمان آسُن۔ بلکہِ چھُ علماء لیکھان، علماء چھِ لیکھان، مےٚ چھُ یہِ واقعہ کوٹ کوٚرمُت مولانا ثناء اللہ امرتسری رحمت اللہ علیہ سٕنٛدِ اَکہِ کِتابہِ منٛز۔ یہِ گژھِ یُتھ عقیٖدٕ آسُن، وَتہِ چھِ مُسلمان جورا پکان، اَکہِ گامہٕ پٮ۪ٹھ بیٚیِس گام، أکِس جایہِ وٕچھُکھ بیٖڑ، لُکھ واریاہ گٔمٕتۍ جمع، 100، 200، 300۔ یِمو کوٚر معلوٗم، ہے، یہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، ہے، اَتہِ چھُ کُس تام شخصا آمُت، یہِ چھُس دَپان، بہٕ چھُس رسول اللہ صلی اللہ علیہ وسلم۔ چھِ ہُمن پران، أمِس پرو نہٕ۔ اَتٮ۪ن ہسا چھُ کُس تام شخصا آمُت، یہِ چھُ دَپان، بہٕ تہِ چھُس اللہ تعالیٰ سُنٛد رسول۔ أکۍ دوستن دوٚپ بیٚیِس، وَلہٕ نظر دِمو، کُس چھُ کیٛاہ وَنان۔ أکۍ دوستن دوٚپ بیٚیِس، وَلہٕ نظر دِمو، کُس چھُ کیٛاہ وَنان۔ علماء لیکھان، یہِ تہِ گوٚو کٲفِر۔ گوٚو، أمِس روٗد شکٕے تیٚلہِ پیغمبرس پتہٕ یی بیٛاکھ پیغمبر۔ یوٗت گژھِ آسُن یِتھ پٲٹھۍ توحیٖدس متعلق راسخ عقیٖدٕ، یِتھے پٲٹھۍ گژھِ راسخ عقیٖدٕ آسُن، خاتم النبیین چھُ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اور تمِچ اکھ سِکھ چھِ، تمیُک اکھ مٲنۍتو نظریہ چھُ زِ بار بار آسٕنۍ زٮ۪و تر درود پرنہٕ سۭتۍ بر ذاتِ اقدس جناب حضرت رسول اللہ۔ ژیر ما گوٚو؟ اگر کینٛہہ منٹ گژھن، تھوڑا ونو لفظی ترجمہ تھایس۔ سورہ نساءٕچ پرے مےٚ آیت اکھ۔ اتھ اندر چھُ اللہ تعالیٰ منصب رسالت کران بیان۔ منصب رسالتُک تذکر یِوان کرنہٕ زِ کیُتھ عقیٖدٕ گژھِ آسُن منصب رسالتس متعلق۔ الفاظ چھِ آیِکۍ، فلا وربك لا يؤمنون۔ قسم حض تُہنٛدِس پروردگارس، چھُنہٕ توٚتتھ تام یِمن ایمان۔ سورہ نساءٕچ آیت۔ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔ یوٚتتھ تام نہٕ پرٛٮ۪تھ مسلس اندر، سُہ لۄکُٹ ٲسِن یا بوٚڑ، وراثت ٲسِن، نماز ٲسِن، زکوٰۃ ٲسِن، حج ٲسِن، قربٲنی ٲسِن، پرٛٮ۪تھ کُنہِ مسلس اندر یوٚتتھ تام نہٕ تُہُنٛد فٲصلہٕ تسلیٖم آسٮ۪کھ یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھان ٲسۍزیو یِم قرآنِ مجیدٕکۍ آیات معنی ہس اندر۔ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔ قسم حض تُہنٛدِس پروردگارس، توٚتتھ تام نہٕ یِم ایماندار، یوٚتتھ تام نہٕ پرٛٮ۪تھ مسلس اندر تُہُنٛد فٲصلہٕ آسٮ۪کھ تسلیٖم۔ یِمن دۄہن ہٕنٛدِ حوالہٕ ونہٕ ہا بہٕ اکھ زٕ مثال۔ کُنہِ جایہِ چھُنہٕ حدیثس اندر، ہے، قربٲنی کیٛاہ چھِ تٔمِس، ییٚمِس 52 تولہٕ چٲنٛدۍ آسن، یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ حدیثٕکۍ لفظ چھِ، "من وجد سعة"، ییٚمِس قربٲنی کرنُک طاقت، ییٚمِس قربٲنی جانور ہٮ۪نُک طاقت، سُہ کٔرِن قربٲنی۔ اور شیخ جیلانی رحمت اللہ علیہن اوٚن یہِ حدیث مبارک بنیت الطالبینس اندر۔ امہِ پتہٕ أنِن اتھ سۭتۍ تِم الفاظ تہِ، ہرگاہ پتہٕ کٔرٕن نہٕ قربٲنی، تیٚلہِ مہٕ یِیِن عیٖد دۄہ نماز پرنہِ سٲنِس عیٖد گاہس اندر۔ اہمیت امِچ، اہمیت امِچ۔ ییٚمہِ ساتہٕ یہِ آو، پتہٕ کیازِ مولوی صٲب پیٖرن پٮ۪ٹھ ونان، ہے، نصاب گژھٮ۪س آسُن کم از کم 52 تولہٕ چٲنۍ یا 7.5 تولہٕ سۄن، سُہ گوٚو زکاتس۔ قربٲنی چھُنہٕ یہِ شرط کینٛہہ۔ قربٲنی چھُ "من وجد سعة"، ییٚمِس قربٲنی جانور ہیوٚن چھُ طاقت، کُنُے زوٚن ہیٚیہِ لۄکُٹ یا بٔڑِس کٲنٛسہِ شریٖک روزِ، قربٲنی کرِ۔ نمبر 1۔ نمبر 2، حضرت یسار رحمت اللہ علیہ، عزیز تہِ تھٲیِن یاد، بُزرگ تہِ بوزن، یہِ چھُ تابعیٖنن اندر، صحابن سۭتۍ ملاقات کرن والٮ۪ن مسلمانن اندر۔ ابن ماجہس اندر روایت، أمی پرُژھ میزبانِ رسول اللہ صلی اللہ علیہ وسلم گوٚو حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ أمِس چھِ ونان میزبانِ رسول اللہ، کیازِ ہجرت کِس موقعس پٮ۪ٹھ اوس یِہنٛدسٕے گرس اندر 14 دۄہن کم از کم محمد عربی صلی اللہ علیہ وسلم۔ حضرت یسارن پرُژھ أمِس، دوٚپنس، ہے، مےٚ وَن تہٕ تُہۍ کِتھ پٲٹھۍ ٲسوٕ قربٲنی کران در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ ابن ماجہس اندر روایت۔ ابو ایوب انصارین دیُتُس جواب، "كان رجل بالشاة، كان رجل يضحي بشاة عنه وعن أهل بيته في عهد النبي۔" لفظ کان، یہِ چھُ گرامرُک لفظ، ہمیشہِ ماضی استمراری۔ جواب دیُتنس، عہدِ نبویس اندر اوس اکھ مرد ژھاوٕج ماران پننہِ طرفہٕ تہٕ پننہِ عیال کہِ طرفہٕ، جوینٹ فیملی طرفہٕ کٲفی اکھ قربٲنی۔ ییٚلہِ نصِ حدیث چھُ، امہِ پتہٕ کیازِ ونہِ کانٛہہ، نہ حظ، فلٲنۍ مولوی صٲبن مون؟ ہتہٕ حظ مفتی صٲبس کریاو مےٚ فون، تٔمۍ دوٚپ، نہ، اسہِ نِش ہسا چھُ، یہِ وسہِ أکِس نکھٕ، یعنی یِہُس کرو بابس، بیٚیہِ ؤری کرو دٮ۪دِ، بیٚیہِ ؤری کرو بٲیِس، بیٚیہِ ؤری کرو نۄشہِ، باقٕے روٗد تیٚلہِ پرٕ۔ اگر وۄنۍ تِہُنٛد صحیح، تیٚلہِ اگر چھُ تِمن ٲٹھ بٲژ، ٲٹھ کٹھ کٔرِتھ، ژور کٔرِن کم از کم، تِم تہِ اکُے کرن، مگر تیٚلہِ تہِ کیازِ دپان نہ سا، یہِ وسہِ أکسٕے نکھٕ، پوٗرٕ کُنبس وسہِ۔ مےٚ ووٚن حدیث مبارک ابو ایوب انصاری سٕنٛدِ حوالہٕ۔ بیٛاکھ روایت ابن ماجہس اندر، "يا أيها الناس، إن على كل أهل بيت في كل عام أضحية۔" لوٗکو، پرٛٮ۪تھ گرس، پرٛٮ۪تھ ؤریہِ اکھ قربٲنی۔ پرٛٮ۪تھ گرس، پرٛٮ۪تھ ؤریہِ اکھ قربٲنی۔ اگر کٲنٛسہِ طاقت چھُ، جوینٹ فیملی چھُ، زٕ بٲے چھِ زینن وٲلۍ، مول چھُ زینن وول، ترٛےٚ چھِ زینن وٲلۍ، زٔمیٖن زِراعت چھُ، اگر تِم اکہِ علاوٕ تہِ کرن، کٔرِن، تتھ چھِنہٕ أسۍ اعتراض کران، تتھ چھِنہٕ أسۍ اعتراض کران۔ اگر کانٛہہ اکہِ علاوٕ کرِ، کٔرِن، مگر اکھ قربٲنی چھُ پوٗرٕ گرٕ کہِ طرفہٕ کٲفی۔ یُس نہٕ وۄنۍ یہِ مانہِ، تٔمِس وَنہٕ بہٕ، "فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔" قسم حظ تُہنٛدِس پروردگارس، چھُکھ نہٕ ایمان، یوٚتتھ تام نہٕ پرٛٮ۪تھ مسلس اندر تُہُنٛد فٲصلہٕ تسلیٖم آسٮ۪کھ یا رسول اللہ۔ اکھ گٔیا فٲصلہٕ آسٮ۪کھ تسلیٖم۔ "ثم لا يجدوا في أنفسهم حرجا مما قضيت۔" ییٚلہِ فٲصلہٕ تُہُنٛد بوٗزُکھ، پتہٕ دَپن، ہے، بہٕ چھُس نہٕ یہِ مانن وول کینٛہہ، مگر وۄنۍ ووٚن فلٲنۍ، وۄنۍ مانو۔ نہ، یہِ گژھن خۄش دِلی سان قبوٗل کرٕنۍ۔ ییٚلہِ بوٗزُکھ، یہِ چھُ قال رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ عرض کرنُک مقصد، پرٛٮ۪تھ معاملس اندر گٔے قربٲنی ہٕنٛدۍ مسلہٕ۔ یِتھے پٲٹھۍ افضل قربٲنی چھِ 10مہِ ذی الحج، عیٖذ دۄہ۔ وارٕ تھٲیزیو یاد، مےٚ ووٚن راتھ تہِ جمعہس اندر، یہِ نہٕ پھِرٕ تھُر ٲسِو بوزان یا لاگان۔ بہتریٖن قربٲنی گٔے 10مہِ۔ اَمہِ پتہٕ گٔے 11مہِ، اَمہِ پتہٕ گٔے 12مہِ، پتہٕ چھُ جٲیز 13مہِ تہِ، پتہٕ چھُ جٲیز 13مہِ تہِ۔ یس نہٕ سون وایہِ، سُہ مہٕ ترٛٲیِن غنیۃ الطالبین۔ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ فرماوان، ثلاث ایام بعد النحر، 10مہِ پتہٕ 3 دۄہ۔ 10مہِ ہٮ۪تھ کٔژ گٔے؟ ثلاث ایام بعد النحر۔ لڑٲے جھگڑٕ گژھِ نہٕ کرٕنۍ، فتنہٕ فساد گژھن نہٕ اتھ پٮ۪ٹھ بناوٕنۍ کینٛہہ۔ کانٛہہ مانہِ نہٕ، وما علینا الا البلاغ۔ مگر ییٚمِس یہِ بیوٗٹھ، سُہ کرِ عمل۔ بعضے چھُ گژھان آوُر گوٚو دوٚیمہِ عیٖز، ترٛیٚیمہِ عیٖز۔ بعضے چھُ کانٛہہ مسلہٕ آسان، دوٗرِ اوس، ہے، وۄنۍ کیٛاہ کرٕ بہٕ؟ کر سا ژوٗرِمہِ۔ البتہ افضل قربٲنی چھس 10مہِ۔ وۄنۍ یُس نہٕ مانہِ، تٔمِس وَنہٕ بہٕ، فلا وربک لا یؤمنون حتی یحکموک فیما شجر بینہم۔ قسم حض تُہنٛدِس پروردگارس، چھُکھ نہٕ ایمان کٲمل، یوٚتتھ تام نہٕ پرٛٮ۪تھ مسلس اندر آسہِ تُہنٛدُے فٲصلہٕ تسلیم۔ اکھ روایت ونہٕ بیٚیہِ۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، أمۍ سٕے نِش آو شخص اکھ سوال پرٛژھنس حج تمتعس متعلق۔ کم وقتس منٛز کوتاہ سمجھاوو تہٕ توتہِ کرٕ بہٕ کوٗشش یہِ مسلہٕ سمجھاونس۔ حج تمتع گوٚو ییٚتہِ ییٚلہِ أسۍ نیران چھِ، گۄڈٕ چھِ کران عمرہ، توٚت وٲتِتھ چھِ گۄڈٕ کران، پتہٕ چھِ کران حج کٮ۪ن دۄہن۔ یِم حٲج صٲب ییٚتہِ گٔے اوترٕ پٮ۪ٹھٕ، پگاہ نیرن تِم وۄنۍ، یا کٲلۍ کٮ۪تھ نیرن حج کہِ ارادٕ۔ ییٚتہِ کٔر تِمو تمہِ ساتہٕ نیت، اللہم لبیک عمرہ۔ وۄنۍ چھکھ احرام گنڈنہٕ وِزِ ییٚلہِ مِنا کُن نیرن، اللہم لبیک حجا۔ تۄہہِ چھا میٲنۍ کتھ یِوان سمجھ؟ اتھ چھِ ونان حج تمتع، اتھ چھِ ونان حج۔ بیاکھ گوٚو حج قیران۔ راتھ اوس مےٚ بارہمولہ پٮ۪ٹھ اکھ دوس فون کران، سُہ درٛاو راتھ ییٚتہِ۔ پوٚرمُت لیوٚکھمُت اوس، تَمہِ کِنۍ سمجھُن مسلہٕ جل جل فونس پٮ۪ٹھ۔ مےٚ دوٚپُس، ژٕ ہیٚککھ حج قیران کٔرِتھ، یعنی گنڈکھ احرام میٖقاتس پٮ۪ٹھ وٲتِتھ، امہِ پتہٕ کھولکھ نہٕ تتہِ عمرہ کرنہٕ پتہٕ کینٛہہ، برابر تھایکھ حج کٮ۪ن ایامن۔ اتھ چھِ ونان حج قیران، اتھ چھِ ونان حج۔ بلکہِ چھُ کینٛژو رٮ۪وایتو مُطابق تٔمِس قۄربٲنی معاف۔ یہِ تہِ چھُ اکھ مسلہٕ اتھ اندر۔ یہِ گوٚو حج قیران۔ بیٛاکھ گوٚو حج افراد۔ سُہ چھُ لوکلٹی ہٕنٛدۍ کران، یِم تتٮ۪ن نزدیٖک مُلک چھِ، عراق، کویت، باقٕے چیٖز، تِم چھِ کران، تِم چھِ قۄربٲنی جانور نِوان سۭتۍ۔ یِم چھِ ترٛےٚ قٕسم۔ مۄختصرن ووٚن مےٚ اَمیُک تذکرٕ۔ عبداللہ بن عمرس آو کُس تام شخص، دوٚپنس، مےٚ وَن تہٕ حض حج تمتعس متعلق۔ عبداللہ بن عمرن ووٚنُس جواب۔ مگر یہِ سٲیِل لوٚگ وننہِ، دوٚپنس، ہتہٕ حض، چٲنۍ مٲلۍ ووٚن یِتھ پٲٹھۍ، چٲنۍ مٲلۍ ووٚن، وۄنۍ ہیٚکِو تۄہہِ کنفیوٗجن گٔژھِتھ، ہے، حضرت عمرن کیازِ ووٚن بدل؟ ہیٚکہِ نا سوال ٲسِتھ؟ خاص کر جوانس گژھِ یہِ سوال پٲدٕ، بُزرگس تہِ گژھِ، ہے، تٔمۍ کیازِ ووٚن بدل؟ ییٚمہِ ساتہٕ امہِ مسلٕچ وضاحت کٔرمٕژ آسہِ رسوٗلِ کریٖمن صلی اللہ علیہ وسلم، مُمکِن چھُ حضرت عمر آسہِ سفرس پٮ۪ٹھ کُنہِ جایہِ، سُہ اوس نہٕ امہِ ساتہٕ مجلسہِ منٛز حٲضِر، سُہ آسہِ ہے کُنہِ رِشتس منٛز گوٚمُت، جہادس گوٚمُت، تجارتس گوٚمُت۔ تٔمۍ بوٗز نہٕ یہِ کینٛہہ، تٔمۍ ووٚن پننہِ انداز۔ تۄہہِ آیا میٲنۍ کتھ سمجھ؟ مگر عبداللہ بن عمر اوس حٲضِر، تٔمۍ بوٗز از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲیِل لوٚگُس وننہِ، چٲنۍ مٲلۍ حض ووٚن بدل۔ عبداللہ بن عمرن دوٚپُس، نہ، اَدٕ تیٚلہِ مان میٲنۍ سُنٛد مٲلۍ سُنٛد۔ دوٚپنس، وحی گوٚو نہٕ نٲزِل میٲنِس مٲلِس، وحی گوٚو نٲزِل رسوٗلِ کریٖمس۔ فلا وربک لا یؤمنون حتی یحکموک فیما شجر بینہم۔ عبداللہ بن عمرن دوٚپُس، نہ، تیٚلہِ گوٚو میٲنِس مٲلۍ سُنٛدُے صحیح، سُہ چھُ جلیل القدر صحابی، مےٚ برونٛٹھ اوٚنمُت یہِ بات۔ دوٚپنس، نہ، وحی گوٚو نہٕ نٲزِل میٲنِس مٲلِس، وحی گوٚو نٲزِل رسوٗلِ کریٖمس صلی اللہ علیہ وسلم۔ بہٕ مانے تی، یہِ تِمو فرموو۔ بے شمار مسٲیِل چھِ، واریاہ مسلہٕ چھِ۔ بہٕ چھُس دپان، یِمو علماہو کۭژاہ محنت چھِ کٔرمٕژ۔ بہٕ چھُس اختتامس کُن پکان، تُہۍ بامبرِزیو نہٕ کینٛہہ۔ یِمو کۭژاہ محنت چھِ کٔرمٕژ۔ اوے چھم جوانن گُزٲرِش، کٲنٛسہِ تہِ مولوی صٲبن، مےٚ صٲبن، ہُمۍ صٲبن، ییٚمۍ صٲبن، پوٚر کانٛہہ مسلہٕ، وۄٹہٕ ٲسۍزیو نہٕ فوراً تُلان کینٛہہ۔ تٔمۍ پوٚر۔ کِتابا، میون فتوا مٲرِتھ۔ اکھ مسلہٕ سمجھاونہٕ خٲطرٕ گژھِ 10 کِتابہٕ پرُن، 20 کِتابہٕ پرُن، ادٕ یِیَس مسلہٕ سمجھ۔ اسہِ چھُ وۄنۍ ژھُڑٮ۪ر گوٚمُت۔ کٲشِر کہاوت چھِ، ہے، زیُٹھ کٔمۍ بنووُس؟ دوٚپنس مومتیو۔ ییٚلہِ زِٹھۍ موٗدۍ، ییٚلہِ نہٕ عٲلِم روٗدی، پتہٕ کھٔتۍ مےٚ ہی کم علم ممبرن پٮ۪ٹھ، تِم چھِ یکدم نِوان فتوا مٲرِتھ، تتہِ چھُنہٕ کانٛہہ مُسلمانٕے تہِ روزان۔ بامبران ٲسۍزیو نہٕ، اتھ ٲسۍزیو بیٚیہِ کران تحقیٖقات۔ چھُ زبردست محنت کٔرمٕژ۔ بہٕ اوسُس اوترٕ اکھ کِتاب پران، کینٛہہ چھِ پران خطبس اندر ومن یضللہ، کینٛہہ چھِ پران ومن یضلل۔ دۄنوَے چیٖز چھِ جٲیِز۔ أکۍ عٲلمن چھُ اتھ پٮ۪ٹھ ڈسکس کوٚرمُت، زبیر علی زئی رحمتہ اللہ علیہ، 40 صفن پٮ۪ٹھ۔ 40 صفن پٮ۪ٹھ چھُ أکِس لفظس ڈسکس۔ وۄنۍ ییٚلہِ کٲنٛسہِ لیوٚکھ لفظ کِتابہِ اندر، مولوی صٲب کھوٚت ممبرس پٮ۪ٹھ، دیُتُن فتوا مٲرِتھ، از تام یِم سٲری تِم غلط۔ نہ، اکھ مسلہٕ سمجھاونہٕ خٲطرٕ گژھِ واریاہ محنت کرٕنۍ۔ یہِ چھُ علماء کرامو کٔرمٕژ، از چھِنہٕ کران کینٛہہ۔ از چھِ فیس بُک مولوی تہِ، کیسٹ مولوی تہِ، مطالعہ نہٕ پانہٕ کران کینٛہہ۔ ووٚنُکھ کٲنٛسہِ، مےٚ اوس راتھ ونان أکِس جایہِ اکھ دوستا، مےٚ دوٚپُس، ہے، فلٲنی اوس مےٚ باسان ٹھیٖک پران خطبہٕ، تۄہہِ کیٛازِ دوٚپوٕ تٔمِس نہٕ؟ دوٚپُن، یہِ حظ اوس گوٗگلہٕ پٮ۪ٹھ کڑان تَمِچ کاپی، پتہٕ اوس سُے پران۔ سُہ اوس آسان کٲنٛسہِ عٲلمن پوٚرمُت، پاکستانس اندر، بمبیہِ اندر، لندنس اندر، امریکہس اندر، یتھ تہٕ تتھ اوس نہٕ واٹھٕے آسان کُنہِ۔ یہِ گژھِ ماحول وٕچھِتھ آسُن خۄطبہٕ۔ اتہِ کیٛاہ چھُ ضروٗرت یتھ معاشرس اندر، بہٕ یتھ تُہۍ ؤنِو أزکِس اصطلاحس اندر، ییٚمِس ڈاکٹرس ڈایگنوز صحیح آسہِ، تٔمِس سۭتۍ تگہِ سیوٚد کتھ سمجھاوٕنۍ۔ سُے آسہِ پوٗرٕ پریپیٲرڈ مسلہٕ سمجھاونس اندر۔ یہِ گوٚو حضرت عبداللہ بن عمر سُنٛد واقعہ، سارنٕے صحابن متعلق چھِ یِتھۍ واقعہ۔ امام مالک رحمت اللہ علیہ، حضرت امام مالک رحمت اللہ علیہ چھُ ژوریو امامو منٛزٕ سُہ امام یُس زاو تہِ مدینس اندر، دفن تہِ مزارِ بقیعس اندر۔ سُہ امام ییٚمۍ خطبہٕ تہِ پوٚر تٔتی، ییٚتٮ۪ن پران اوس محمد رسول اللہ۔ سُہ امام ییٚمۍ امامت کٔر تٔتی، ییٚتٮ۪ن امامت فرماوان اوس سید المرسلین صلی اللہ علیہ وسلم۔ سٲری امام سانہِ کلٕکۍ تاج۔ سُہ حضرت ابو حنیفہ ٲسِن رحمت اللہ علیہ، امام شافعی ٲسِن، امام احمد ابن حنبل یا امام مالک ٲسِن، سٲری سانہِ کلٕکۍ تاج۔ مگر سُے رہنما، سُے پیشوا، سُے سون مذہب دار۔ کُس سنا؟ از کبریا سُے رحمتُک باران مدینس۔ مدینُک ناو بوٗزِتھ چھُ مُسلمانس دِل وۄٹھ کران۔ مےٚ چھُ باسان شاید آسہِ سارنٕے یِہوٚے۔ بہٕ تہِ چھُس الحمدللہ 32 لٹہِ گوٚمُت۔ مگر نۄم چشمہٕ لوسم نظرِ دِوان ہاوِ نا اللہ۔ مولوی انور اوس غریٖبٕے، دُنیٲیی لحاظ اوس غریٖبٕے سُہ۔ اوے ووٚنُن، دوٚپُن، نۄم چشمہٕ لوسم نظرِ دِوان ہاوِ نا اللہ۔ تِم سروٕ وٕچھہکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ تِم سروٕ وٕچھہکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ ییٚلہِ نہٕ وۄنۍ ووت، دوٚپُن، کر ہوش انور توش فراموش مو کر زا، در خواب گژھہا یا پکن بیدار مدیٖنس۔ اوے چھنہٕ دۄیہِ لٹہِ کٔرمٕژ زیارت حضرت رسول کریم صلی اللہ علیہ وسلم۔ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما۔ ہرگز نہ حض ہیٚکن یِم توٚتتھ تام ایٖمانُک دعویٰ کٔرِتھ، یوٚتتھ تام نہٕ پرٛٮ۪تھ مسلس اندر۔ البتہ یہِ تہِ ونہٕ، دیٖن چھُنہٕ صرف مٔشیٖد ہِنٛز چار دیوٲری منٛزٕے یوت۔ نہ، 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 نہ۔ ہے، نماز کِتھ پٲٹھۍ پٔر تِمو، أسۍ تہِ پرو، پٔرِو۔ دیٖن چھُ تجارت، دیٖن چھُ ہمسایہِ دٲری، دیٖن چھُ رشتہٕ تہِ، دیٖن چھُ اولاد تہِ، دیٖن چھُ زِٹھٮ۪ن ہُنٛد ادب تہِ، دیٖن چھُ لۄکٹٮ۪ن پٮ۪ٹھ شفقت تہِ، دیٖن چھُ حلال حرامٕچ کمٲے تہِ۔ یہِ تھوڑا قدم تُل گورنمنٹن، صحیح تُلُکھ نہٕ کینٛہہ۔ أسۍ چھِ اپرِشیٹ کران، أسۍ چھِ اپرِشیٹ کران ڈرگس خلاف یِم تہِ اقدام وۄتھن، أسۍ چھِ سۭتۍ، عوام الناس چھُ سۭتۍ۔ مگر مےٚ ووٚن آز تام ژورِ لٹہِ، آز ونہٕ بیٚیہِ، شرابے چھُ ام الخبائث، اتھ تہِ لگٲیِو پابندی۔ یہِ چھُنا ام الخبائث، یہِ چھُنا نشہٕ؟ اتھ متعلق چھِ أچھ ٹٲر۔ یہِ ہن چھِ أسۍ دپان، یہِ ہن چھُ گورنمنٹس غلط، ہُہ ہن چھُ صحیح۔ تہٕ سادو، مگر یتھ تہِ لاگن پابندی، أسۍ اتھ تہِ سۭتۍ۔ میانہِ عرض کرنُک مقصد، دیٖن چھُنہٕ صرف مسجد ہٕنٛز چار دیوٲری منٛز، اسہِ گژھِ پرٛٮ۪تھ معاملس اندر کوٗشش آسٕنۍ، رہبری ژھانڈو از دربارِ جناب رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، اللہ تعالیٰ دِیِن رُت پرنُک توفیق، رُت بوزنُک توفیق، پٔرِتھ تہٕ بوٗزِتھ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ یا اللہ، تی کرناو یتھ ژٕ رٲضی چھُکھ، تمہِ نِش بچاو یتھ ژٕ بیزار چھُکھ۔ رۄبا، منگان چھِ از کر سانٮ۪ن بیمارن شفا، سانٮ۪ن بیمارن کر شفا، گرن ہٕنٛدٮ۪ن بیمارن شفا۔ انتظامیان حوصلہ افزٲیی خٲطرٕ تھوٚومُت ییٚتھس مولوی صٲبس، اگرچہِ یہِ چھُنہٕ کِہیٖنۍ، تہٕ أسۍ چھِ اللہ رب العزتس منگان، عرشہِ والہِ آغا، یِہنٛز یہِ کوٗشِش، یہِ کَرِ یِمن پننہِ